گرفتار کرنہِ اوس آمُت۔ دوٚپنس، "ژےٚ کیٛاہ چھُے گرِ کرُن؟" امام دوٚپنس، "مےٚ چھِ 100 کورِ، بہٕ وٕچھِ ہا تِہُنٛد بُتھ، تِہُنٛد بُتھ۔" دوٚپہس، یُس زن گرفتار کرنہِ آمُت اوس، دوٚپنس، "اے موسیٰ ابن جعفر، ژےٚ ٲسٕے پتہ ژےٚ یِمو أسۍ گرفتار کرنہِ؟ اگر ژےٚ یہِ پتہ ٲسٕے، ژٕ کیٛازِ آکھ، ژٕ بیوٗٹھُکھ ییٚتٮ۪تھ؟" دوٚپنس، "بہٕ بیوٗٹھُس اَوَے موٗجوٗب ییٚتٮ۪تھ، بہٕ اوسُس یژھان تُہۍ گٔژھِو اَوَے موٗجوٗب یہِ مےٚ ییٚتٮ۪تھ گرفتار کرٕنۍ، تاکہِ دُبارٕ گژھِ ہا نہٕ تہِ یہِ زن مولا علیَس سۭتۍ گوٚو، یتھ منٛز جناب فاطمہ زہرا سُنٛد دروازٕ آو زالنہٕ، یتھ منٛز أمۍ سُنٛد پیرُن شِکست گوٚو۔" دوٚپُس، "مےٚ کٔرِو تُہۍ گرفتار، مگر نظر دِتھ دِیِو گژھنہٕ۔" تٲریٖخس منٛز چھِ زٕ دروازٕ آیہِ زالنہٕ۔ اکھ آو جناب فاطمہ زہرا سلام اللہ علیہا سُنٛد، تٲریٖخ چھِ لیکھان، ییٚمہِ ساتہٕ امام موسیٰ کاظم گرفتار کٔرِکھ، دپان ییٚمہِ ساتہٕ قٲفلہٕ بنووُکھ کہِ یِم چھِ اَسہِ عراق کُن نِنۍ، تِکیٛازِ کہِ امر اوس آمُت، ہارون رشیدن اوس امر کوٚرمُت کہِ امام أنِن گرفتار۔ کیٛازِ؟ تۄہہِ چھُو پتہ کیٛازِ اوس یژھان ہارون رشید امامس گرفتار کرُن؟ کیٛازِ؟ بنی عباسی کیٛازِ ٲسۍ یژھان امامس گرفتار کرٕنۍ؟ تِکیٛازِ کہِ یُس زن تِہنٛز شخصیت، یُس جہان تِہنٛزِ شخصیت وجہ سۭتۍ متاثر اوس گوٚمُت، یُس زن امام سٕنٛز روش ٲس دینِ حق واتناونٕچ، سُہ اوس نہٕ تٔمِس خۄش کران کینٛہہ۔ حالانکہ تۄہہِ چھو پتہ، بنی عباسی کیٛاہ واتہِ ہن بنی ہاشمن۔ ہارون رشیدن اوٚن امام بُلٲیِتھ۔ دوٚپنس، "اے کاظم، چٲنۍ کیٛاہ چھِ زیادٕ فضیلت تہٕ سٲنۍ چھَنہٕ فضیلت کِہیٖنۍ؟" دوٚپنس، "تُہۍ کم چھِو بنی ہاشم، تُہۍ چھِوا سانہِ کھۄتہٕ زیادٕ؟ أسۍ تہِ چھِ اُمہٕ زیادٕ، أسۍ تہِ چھِ پِتٕرۍ بٲے جناب رسول صلی اللہ علیہ وآلہ وسلم سۭتۍ۔" امامن کیٛاہ ووٚن؟ امامن کیٛاہ دیُتنس جواب؟ أسۍ کیٛاہ دیُتنس جواب؟ دوٚپنس، ٹھیٖک چھُ، تۄہہِ اوسوٕ جناب محمد عربی پیٚتٕر، مگر مےٚ ؤنۍ تو اکھ کتھ، سوال پرٛژھے بہٕ ژےٚ۔ دوٚپنس، ؤنِو۔ دوٚپنس، اگر سُہ پگاہ یی تہٕ دپی، مےٚ دِ ژٕ کوٗر نیتھٕے، دِہا سا؟ دوٚپنس، بِلکُل دِمس، کیٛازِ دِمس نہٕ؟ دوٚپنس، مگر ییٚمہِ ساتہٕ سُہ اَسہِ نِش یی، أسۍ ہٮ۪کو نہٕ دِتھ، تِکیٛازِ أسۍ چھِ تٔمِس نیتھ۔ وٕچھِو، کیٛاہ اوس امام سُنٛد۔ بہرحال، امام آے، تیٲری گٔے کہِ امام نِمون زندانس تہٕ تۄہہِ چھو پتہ، یہِ آسیو تۄہہِ تہِ وٕچھمُت تاریٖخس منٛز کہِ بیشتر عمر اگر امامن گُزٲرمٕژ چھِ، سۄ چھِ زندانس منٛز گُزٲرمٕژ، ہمیشہِ زندان۔ ییٚمہِ ساتہٕ سُہ اوس زندانس منٛز۔ تٲریٖخ چھِ لیکھان، ییٚمہِ ساتہٕ امام بطرف عراق نیوٗ، دپان یِمو بنٲے زٕ، یِم زن یِمن اوس کیٛاہ چھُ، زٕ قٲفلہٕ۔ قٲفلہٕ بنووُکھ اکھ، یُس زن بغداد کُن گژھِ، بیٛاکھ قٲفلہٕ بنووُکھ، یُس زن بصرہ کُن گژھِ۔ تہٕ ییٚمہِ ساتہٕ یِم زٕ قٲفلہٕ درٛاے، یُس زن سلمان اوس، یُس زن حاکم اوس مدینہس منٛز، تٔمِس اوس خوف کہِ اگر اَکوے قٲفلہٕ اَسہِ بنوو، شاید شیعانِ امام موسیٰ کاظم ما یِن، تِم کرن اَسہِ سۭتۍ درگیری۔ بہرحال، یِمو بنٲے زٕ قٲفلہٕ۔ اکھ قٲفلہٕ درٛاو عراق کُن، بیٛاکھ قٲفلہٕ درٛاو بصرہ کُن۔ وۄنۍ یُس زن یہِ قٲفلہٕ بصرہس کُن درٛاو، یِمو کیٛاہ کوٚر امامس؟ امامس سۭتۍ کیٛاہ کوٚر؟ گُرِس پٮ۪ٹھ بیٚہنووُکھ امام کینٛہہ، پیدل پکنووُکھ نہٕ امام کینٛہہ۔ کیٛاہ کوٚرُکھ؟ اوٗنٹس پٮ۪ٹھ تھووُکھ امام، پٮ۪ٹھ تھایس کملہٕ تہٕ تھووُکھ اوٗنٹ۔ اوٗنٹ تھووُکھ گٔنٛڈِتھ۔ وۄنۍ ییٚمہِ ساتہٕ بصرہ کِس قٲد خانس منٛز امام گوٚو، ییٚمہِ ساتہٕ کینٛہہ وقت گوٚو، یُس زن والی بصرہ اوس، تٔمۍ کوٚر والی بغدادس، سوٗز تٔمۍ قٲصد، شیٚچھ سوٗزنس، دوٚپنس، اے والی بغداد، یُس زن اسہِ ییٚتہِ قٲدی چھُ، یہِ نِن ژٕ بغداد۔ والین سوٗزنَس سورُے شریٖف، دوٚپنَس، کیٛازِ نِمَن بہٕ یہِ بغداد؟ أمۍ واتنٲو نہٕ ژےٚ کانٛہہ اذیت، تنگ چھُ یا کران، منٛگان چھُ یا کینٛہہ؟ دوٚپمَس، ہے، أمِس گوٚو ؤری ییٚتہِ، نہ چھُ یہِ وَنان کینٛہہ، نہ چھُ یہِ کینٛہہ کَتھٕ کران۔ صرف چھُ آسان پَنُن کَلہٕ۔ صرف چھُ آسان وَنان، واہ شام، واہ شام، واہ شام۔ دوٚپمَس، ٹھیٖک چھُ، کینٛہہ دۄہ گٔژھِتھ بہٕ سوزَکھ، أسۍ اَنون یہِ۔ یہِ چھُو تۄہہِ بوٗزمُت۔ وۄنۍ بہٕ نِمہٕ حظ گۄڈَے چیک کَرُن۔ وۄنۍ ییٚمہِ ساتہٕ اِمام علی